گوٚو رۄب بوٚڑ مانُن، اللہ تعالیٰ بوٚڑ مانُن گٔیاو تیٚلہِ، ییٚلہِ اکھ انسان تمام دُنیہکٮ۪ن معاملاتن تہٕ کامٮ۪ن اندر ترجیح دی ہا پرٛٮ۪تھ کُنہِ قدمے قدمس پٮ۪ٹھ پننِس پالن ہار حضرت اللہ جل وعلا۔ تیٚلہِ گٔیاو رۄب بوٚڑ مانُن۔ تیٚلہِ گٔیاو پرُن زیٚوِ سۭتۍ اللہ اکبر، دِلس منٛز تصدیق اور عملی طور پریکٹیکلی ہاوُن، آ، میانہِ زندگی اندر اگر خبر تہِ کیٛاہ گژھِ، لیکن میانہِ زندگی اندر چھُ مےٚ گۄڈٕنیتھ ترجیح دِژمٕژ پننِس پالن ہار حضرت اللہ جل وعلا۔ مسلمانو، اکھ انسان چھُ پران سبحان اللہ، پران آسان سبحان اللہ، مگر ییٚلہِ أسۍ پتہٕ وٕچھان، یہِ چھِ زبٲنۍ سبحان اللہ پران، مگر یہِ چھُنہٕ رۄبس ماننٕے پریکٹیکلی طور پاک تہٕ منزہ۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو کہِ یہِ چھُ رۄبس سۭتۍ شرکود کران۔ ییٚلہِ رۄبس سۭتۍ أمۍ شرکود کوٚر، ییٚلہِ رۄبس بغٲر بیٚیہِ سٕنٛز اُمید تہٕ پژھ تہٕ یقیٖن تھاوُن، ییٚلہِ رۄبس بغٲر بیٚیِس رۄب بچٲیِن سجدٕ کوٚرُن تہٕ منٛگہٕ منٛگ کٔرٕن، نذرِ نیاز چڑھووُن، یہِ چھُ پریکٹیکلی ہاوان کہِ نہ، پاک تہٕ منزہ چھُنہٕ حضرت اللہ جل وعلا۔ گوٚو ییٚلہِ اکھ انسان چھُ پران لا حول ولا قوة الا باللہ، کہِ چھُنہٕ کٲنٛسہِ قوت تہٕ طاقت سوائے حضرت اللہ جل وعلا، قادر مطلق چھُ اکٲے ذات حضرت اللہ جل وعلا۔ گوٚو مسلمانو، یہِ چھِ زبٲنۍ پران اکھ مسلمان، اکھ انسان، مگر عموٗمی طور ییٚلہِ أمۍ سٕنٛز زندگی وٕچھان، یہِ آسان باقین تہِ واریاہ زیادٕ اہمیت دِوان۔ یہِ آسان سمجھان، نہ، فلٲنۍ جایہِ میلٮ۪م کینٛہہ نتہٕ کینٛہہ، فستٲنۍ جایہِ میلٮ۪م کینٛہہ نتہٕ کینٛہہ۔ یہِ آسان زندگی اندر پریکٹیکلی طور رۄبس بغٲر بیٚیِس تہِ طاقتور سمجھان۔ یہِ دپان، مےٚ ہسا میلہِ فلٲنۍ جایہِ تہِ تہٕ فستٲنۍ جایہِ تہِ۔ أسۍ چھِ ذِکِر مانان، ذِکِر کر۔